اسہِ شخص ییٚمۍ اسہِ یہِ چھُ رام باغ سٹینڈُک ای آٹو وول ییٚمۍ زن اوترٕ موبایل أکِس کسٹمرس اوس تھومُت وٕچھِتھ پتہٕ کوٚرُن تٔمِس حوالہٕ واپس. أسۍ چھِ اٮ۪پرِشیٹ کران ایماندٲری اتھ قدمس اَمہِ یُس تہِ ای رِکشا وول چاہے سُہ کُنہِ تہِ سٹینڈُک آسہِ چاہے سُہ کۄس آسہِ اگر سُہ یِژھ کامہِ کرِ أسۍ وَنو نہ سا ای رِکشا وٲلۍ چھِ یِمن تہِ چھُ ایماندٲری یِم چھِ پَڑا لِکھا یِمن منٛز چھِ کالٹی. اس لیے تَوے آیہِ أسۍ أمِس گٲرِس تہِ چھِ اکھ مُبارکباد دِنہٕ کہِ یہِ درٛاو ایماندار یِتھی نِیِو سۭتۍ شردہ بہٕ چھُس یِمن سۭتۍ ہمیشہٕ شانہ بہ شانہٕ. یہِ کٔرۍزیو تُہۍ شِیر ویٖڈیو تاکہِ لُکن تانۍ واتہِ کہِ ای رِکشا وٲلۍ ہسا چھِ سٲری ہسا چھِ اِنشاء اللہ ایماندار لِکھا پَڑا. أزکہِ پٮ۪ٹھ چھِ اَسہِ اَکھ اِنِشیٹِو نِمُت یُس تہِ اَصٕل کٲم کٔر سماجَس خٲطرٕ ای رِکشا وٲلۍ تٔمِس ہسا یی باضٲبطہٕ انعام دِنہٕ. کٲنٛسہِ راے پاوُچ یا کانٛہہ تہِ چیٖز سُہ کٔرِنۍ سا تٔمِس ہینٛڈ آوُٹ سانہِ طرفہٕ آسہِ تِمن انعام. وایِس میسیج کٔرمٕژ یَتھ دَم گٔے وایِس میسیج پرٛیزِڈنٛٹ سٕنٛدِ طرفہٕ وایِس پرٛیزِڈنٛٹ سٕنٛدِ طرفہٕ تہٕ تٔمۍ یَکدَم آو موبایل لَبنہٕ تٔمۍ کوٚر بِچارن واپَس. أسۍ چھِ واریاہ ایپرِشیٹ کران.